اکھ بوے چھُ سوال کران، سُہ دَپان مُفتی صٲب، تٔمۍ اوس ووٚنمُت تہِ کہِ اَتھ سوالَس دیٖزیو تُہۍ سوشل میٖڈیا ذٔریعہٕ جواب۔ سُہ چھُ سوال یِتھ پٲٹھۍ کہِ یِم سانہِ ماجہِ بیٚنہِ چھِ، یِمن شرعی عذر چھُ آسان، سُہ شرعی عذر چھُ مُختٔلِف شکلن منٛز، یا چھُ بچہٕ زامُت تہٕ تِمن چھُ یِوان نِفاسُک خوٗن، یا چھُ شرعی عذر یَتھ أسۍ وَنو ماہوٲری، اور تِمن چھُ پیٖریڈ یِوان۔ تُہۍ ؤنۍ تو تَمِچ شرعی حیثیت ؤنِو چھےٚ کیٛاہ؟ اگر ہسا زٔنۍ روٗز روزدر، افطارس چھِ 10 مِنٹ، 20 مِنٹ، اکثر چھُ سانٮ۪ن زَنٮ۪ن سۭتۍ کُنہِ ساتہٕ یہِ معاملہٕ گژھان، تِمن چھِ عصرٕ پتہٕ پیٖریڈ یِوان اور تِم کرن نا افطار تَمے ساتہٕ کِنہٕ تِم کرن اصلی افطار یَتھ تِم کرن اَسہِ؟ اَسہِ ؤنۍ تو جواب۔ مسلہٕ چھُ سانہِ ماجہِ بیٚنہِ ییٚمہِ ساتہٕ تہِ پیٖریڈ یِیہِ، اگر افطار برونٛٹھ 2 مِنٹ، 1 مِنٹ تہِ پیٖریڈ آو، أمۍ سُنٛد روزٕ چھُنہٕ وۄنۍ برقرار کینٛہہ، أمِس پھُٹ اَمے ساتہٕ روزٕ۔ اگر أمِس دۄہلہِ آو پیٖریڈ، یہِ کھیٚیہِ تَمے ساتہٕ کھیوٚن چیوٚن، أمِس چھُنہٕ وۄنۍ کانٛہہ پرواے، کیونکہ أمِس آو شرعی عذر۔ اور ییٚمِس بیٚنہِ اللہ تبارک و تعالیٰ ہن رحمت آسہِ سوٗزمٕژ بچہٕ سٕنٛدِ شکلہِ منٛز، تٔمِس اگر نِفاسُک خوٗن آو یا چلان اوس، پتہٕ گوٚو اچانک بنٛد، یہِ چھِ دپان، نہ حظ، مےٚ چھُ بچس تھوٚومُت بوتلہِ دۄد، یا آز یہِ بدل دۄد چھُ یِوان مارکیٹس منٛز، سُہ نہ حظ چھُ میون دۄد چیوٚن کینٛہہ، بہٕ تھاوٕ روزٕ۔ اچانک چھُ أمِس بیٚیہِ یِوان نِفاسُک خوٗن، یُس بچہٕ زٮ۪نہٕ پتہٕ چھُ یِوان، بیٚیہِ گوٚو سُہ شروٗع، تہٕ اَتے پٮ۪ٹھ یی نہٕ یہِ أمۍ سُنٛد روزٕ۔ ییٚمہِ ساتہٕ أمِس خوٗن یی، اَمے ساتہٕ گژھِ أمۍ سُنٛد روزٕ فاسد، أتی گژھِ ختم یہِ۔ وۄنۍ ہیٚکہِ نہٕ یہِ روزٕ اَتہِ پٮ۪ٹھ تھٲوِتھ کینٛہہ، یوٗتاہ کال نہٕ بیٚیہِ تہِ صاف تہٕ پاک گژھِ۔ اَتھ کیٛاہ ترتیٖب روزِ پتہٕ روزٕ دۄہراونٕچ؟ اَتھ چھُ یہِ چیٖز کہِ ماہِ صیامہٕ پتہٕ ہٮ۪مو پننِس بٲژس اجازت، خاندارس ہٮ۪مو اجازت کہِ مےٚ ہسا چھُ روزٕ تھاوُن تہٕ مےٚ دِیِو اجازت، کیونکہ یہِ چھُ فرض روزٕ، یہِ چھُ دۄہراوُن کُنہِ تہِ حالس منٛز، مگر خاندارس گژھِ اجازت، اجازت چھُ ضروٗری ہیوٚن، کیونکہ اگر بٲژ آسہِ بدل کینٛہہ یژھان اور تٔمۍ سٕنٛدِ اجازت ورٲے آسہِ روزٕ، یہِ چھُنہٕ درست کینٛہہ۔ گۄڈٕ چھِ پننِس خاندارس اطلاع ضروٗری کرٕنۍ۔ یا یِتھے پٲٹھۍ تِم مرد حضرات یِم غلط کامٮ۪ن منٛز مُبتلا چھِ، یا تِم کورِ یِم غلط کامٮ۪ن منٛز مُبتلا چھِ، یِم پنٕنۍ خواہشات چھِ پوٗرٕ کران پننیو اتھو سۭتۍ، کیونکہ سون اکھ محاورٕ چھُ مشہوٗر، شرعس تہٕ شرم چھِنہٕ کینٛہہ، یعنی کہِ شریعتس چھِنہٕ شرم حظ کینٛہہ، کیونکہ یِم مسٲیِل چھِ گژھان، تیٚلے چھِ مسٲیِل اَسہِ تام واتان تہٕ اَسہِ چھُ پٮ۪وان یِمن جواب دیُن۔ یُس یِمن ییٚمہِ اعتبار غلطی کرِ کہِ سُہ کرِ پنٕنۍ خواہشات پوٗرٕ اَتھٕ سۭتۍ، مرد کرِ پننہِ اعتبار پنٕنۍ خواہشات اَتھٕ سۭتۍ پوٗرٕ، یَتھ أسۍ وَنان چھِ ہینڈ پریکٹس۔ اور یِہوے اگر عمل کٔر اَکہِ مُسلمان کورِ، تَمہِ ساتہٕ ہسا گٔے تٔمۍ سُنٛد روزٕ فاسد، تٔمۍ سُنٛد روزٕ چھُنہٕ پتہٕ تَتہِ پٮ۪ٹھ روزان درست کینٛہہ، تٔمِس تہِ چھُ سُہ روزٕ نَیہِ دۄہراوُن۔ اللہ تعالیٰ دِنۍ یِمن۔